अस्सलाम वालेकुम नाज़रीन, खैर मुकदम है आपको आवाम की आवाज़ में। मैं हूँ आपका मेज़बान यासीन वानी। जो भी इस चैनल पे नए हैं वो चैनल को सब्सक्राइब करें ताकि आने वाली जो भी अपडेट्स होंगी वो आप तक हर वक्त पहुँचते रहे। देखिए आज की आवाम की आवाज़ की स्पेशल रिपोर्ट। أسۍ حظ ٲسۍ ییٚتنَس، سۄ حظ آیے کیٛاہ سۄ حظ آیے تٔمِس بَچَس سَڑنہِ، مےٚ حظ کٔرمَس کرٛیکھ، دوٚپمَس کیٛازِ ژٕ چھُکھ أمِس رَٹان، سۄ یُتھُے حظ مےٚ کرٛیکھ کٔر سۄ حظ ژٔج ہور پَتھَر، تہِ حظ آیہِ نہٕ حظ کٕہٕنۍ، تٔمۍ حظ ترٛوو بَچہِ پَتھَر، تٔمۍ حظ تُل بَچہِ دُپٹَس تَل تھوٚو تٔمۍ حظ بوٗز سُہ أکیٛاہ یَتھ تَل دُپٹَس تَل، تٔمۍ حظ لٲگۍ دور کَرٕنۍ، مےٚ کیٛاہ حظ لَگٕس کٕہٕنۍ، سُہ حظ رُکے پَتہٕ، تٔمۍ حظ ترٛوو بَچہِ پَتھَر، اَسہِ حظ تُل شور کہِ پَتہٕ ترٛوو تٔمۍ بَچہِ پَتھَر، پَتہٕ کیٛاہ ژٔج، پَتہٕ حظ لوٗکھ ییٚتہِ، پَتہٕ تٔمۍ حظ ووٚن کیٛاہ تَتہِ حظ لٔڑکہٕ اَکھ، تٔمۍ ووٚن یِم ہۄکھاو، تٔمۍ تہِ حظ کٔر مےٚ بےعزتی، بَچہِ کیٛازِ نیوٗتھَن، پَتہٕ نہ حظ چھَم پَیی، پَتہٕ حظ آیہِ گامہٕ وٲلۍ کوٚرُکھ کیٛاہ شور وور تہٕ پَتہٕ کیٛاہ آو پُلیٖس پَتہٕ نیوٗکھ ہاکھ۔ یہ ہمارے لیے لمحہ فکریا ہے اور پیرنٹس سے بھی اپیل کرتے ہیں کہ وہ بھی اپنے بچوں کا خیال رکھیں اور ہم بھی کوشش کریں گے جیسا کہ ہم کرتے ہیں اسے بھی اور زیادہ کریں گے کوشش، اور تاکہ بچوں کو کوئی نقصان نہ پہنچے اور پڑھائی میں کوئی خلل واقع نہ ہو، اس لیے ہم اپیل کرتے ہیں والدین سے کہ وہ بھی اپنے بچوں کا خیال رکھیں اور اچھی طرح سے رکھیں خیال۔ خیال تھوان بچن ہند بچن خیال تھوان، کیازکہ بہٕ گژھِ نہٕ کانٛہہ اَنجان نیُن تہٕ کٲنٛسہِ بَچَس نِیہِ تُلِتھ تہٕ پَتہٕ چھِ پیٚیہِ ژھانٛڈُن پَتہٕ۔